السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز بناوو أسۍ آزٕ پھوٗل گوٗپی یَکھٕنۍ۔ مےٚ چھِ وۄمید تۄہہِ یی پسنٛد۔ وۄنۍ سۄنٛدراو بہٕ ۂر۔ یہِ لیٚج لاگہٕ بہٕ گَگَس۔ اَتھ منٛز ترٛاوٕ بہٕ آبہٕ سیر کھنٛڈ۔ تھاوٕ بہٕ ٹھانٛڈ دِتھ۔ ییٖتِس کالَس وۄنۍ یَتھ آبَس گرٛٮ۪کھ آسہِ، تیٖتِس کالَس نِکراو بہٕ پھوٗل گوٗپی۔ ٹوٗکرِ منٛز تُلہٕ بہٕ دانہِ وَل تُل تھوٚد، یہِ اوٚن مےٚ پنٛنہِ آنٛگَن وارِ منٛزٕ۔ تھاوٕ بہٕ تانٮ۪تھ یوکُن، بسم اللہ کٔرِتھ۔ گَنٛڈٕ تہِ تھاوو تانٮ۪تھ ییٚتھی منٛز۔ وۄنۍ نِکراو بہٕ پھوٗل گوٗپی۔ پھوٗل گوٗپی رَننہٕ باپَتھ تہِ ٲس اَسہِ فرمٲیش آمٕژ۔ وۄنۍ بَناوٕ بہٕ آز پھوٗل گوٗپی یَکھٕنۍ۔ پھوٗل گوٗپی یَکھٕنۍ تہِ چھِ مُختٔلِف لُکھ مُختٔلِف طریٖقو بَناوان۔ پرٛٮ۪تھ کٲنٛسہِ چھُ پَننُے پَننُے طریٖقہٕ اَصٕل باسان۔ یہِ ووٚن مےٚ گۄڈٕ تہِ۔ بہٕ تہِ کِتھ کٔنۍ بَناوٕ آز، تُہۍ وٕچھِو۔ تۄہہِ اگر پسنٛد آیہِ، کومٮ۪نٛٹ باکسَس منٛز دیٖزیو ضروٗر پَنٕنۍ راے۔ پھوٗل گوٗپیَس دِژ مےٚ نظر تہِ۔ یَتھ ما چھُ کُنہِ کیوٚم ویوٚم، البتہ کترٲیِتھ دِمہٕ بہٕ اَتھ بیٚیہِ نظر۔ پھوٗل گوبی کتراوَن بہٕ ویٚٹھٕے ویٚٹھٕے، تِکیٛازِ یَکھنہِ منٛز چھِ ویٚٹھٕے ویٚٹھٕے شوٗبان۔ توتہِ چھَس بہٕ، ییٚلہِ تہِ أسۍ پھوٗل گوبی رَنو، أسۍ چھِ ویٚٹھٕے ویٚٹھٕے پوش تھاوان۔ وۄنۍ دِمہٕ بہٕ یَتھ اَکہِ اَکہِ پوشہِ تہِ نظر، کُنہِ ساتہٕ کُنہِ جایہِ ما آسہِ کینٛہہ کیوٚم شیوٚم۔ ویسے چھُنہٕ آز پھوٗل گوبی منٛز کیوٚم آسان کینٛہہ۔ پھوٗل گوبی کترٲو مےٚ، وۄنۍ کَڑٕ بہٕ اَتھ چھۄکھ۔ یہِ آبہٕ ہن ترٛاوٕ بہٕ یَتھ منٛز۔ بسم اللہ الرحمن الرحیم۔ اَمہِ سۭتۍ کَڑٕ بہٕ اَتھ چھۄکھ تہِ۔ بیٚیہِ اگر کینٛہہ کیوٚم شوٚم ہو سکتا ہے آسہِ اَتھ، سُہ چھُ نیران نٮ۪بر۔ تام تھاوٕ بہٕ یہِ مگر أتھۍ آبسٕے منٛز۔ ییٖتِس کالَس دِمہٕ بہٕ لیٚجہِ نظر، لیٚجہِ گوٚوا آب گرم۔ بہٕ ہاوٕ تۄہہِ پَنُن طریٖقہٕ، بہٕ کَمہِ طریٖقہٕ چھَس رَنان پھوٗل گوبی تہٕ اَتھ کِتھ کٔنۍ چھَس بہٕ یَکھٕنۍ بَناوان۔ وۄنۍ دِمہٕ بہٕ لیٚجہِ نظر، آب چھا گرٛٮ۪کان؟ آب چھُ گرٛٮ۪کان بِلکُل۔ وۄنۍ کَرٕ بہٕ کٲم، یُس یہِ پھوٗل گوبی چھُ، یہِ ترٛاوٕ بہٕ اَتھ آبَس منٛز۔ اَتھ منٛزٕے یوت ترٛاوٕ بہٕ یہِ، یہِ والہٕ بہٕ بۄن پَتہٕ۔ پاکھ دِمہٕ نہٕ بہٕ اَتھ کینٛہہ۔ پھوٗل گوبی ترٛوو مےٚ یَتھ آبَس منٛز۔ وۄنۍ تھاوٕ بہٕ اَتھ ٹھانٛڈ دِتھ، یہِ والہٕ بہٕ بۄن، اَتھ دِمہٕ بہٕ اَتھ آبَس منٛز دَم، گرم آبَس منٛز۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ لگاوَن بہٕ یہِ بیٛاکھ لیٚج گَگَس۔ لیٚج آیہِ، وۄنۍ ترٛاوٕ بہٕ یَتھ تیٖل۔ بسم اللہ کٔرِتھ۔ یَتھ لیٚجہِ تُل بہٕ ٹھانٛڈ تھوٚد، بہٕ کَڑٕ یہِ پھوٗل گوبی یَتھ ٹوٗکرِ منٛز۔ یَتھ پھوٗل گوبی دیُت مےٚ گرم آبَس منٛز دَم، ییٖتِس کالَس مےٚ تیٖل آو کارنہٕ۔ وۄنۍ تُلہٕ بہٕ ییٚمہِ منٛز تھوٚد، یہِ ترٛاوٕ بہٕ اَتھ تیٖلَس پٮ۪ٹھ۔ مےٚ چھُ پَنُن طریٖقہٕ پھوٗل گوبی رَننُک، یُس بہٕ تۄہہِ ہاوٕ۔ وۄنۍ تُلہٕ بہٕ یہِ پھوٗل گوبی، یہِ ترٛاوٕ بہٕ یَتھ ٹوٗکرِ منٛز۔ ییٖتِس کالَس تیٖل آو کارنہٕ، ییٖتِس کالَس تھٲو مےٚ یہِ دَمَس۔ تُہۍ وٕچھِو، پھوٗل گوبی کیٛاہ گٔے سفید برف ہِش۔ یہِ ترٛٲو مےٚ خٲلی آبَس منٛز، اَتھ ترٛوو نہٕ مےٚ بیٚیہِ کٕہٕنۍ چیٖز۔ پھوٗل گوبی چھِ نرم تہِ گٔمٕژ، بِلکُل سافٹ گٔمٕژ۔ وۄنۍ ترٛاوٕ بہٕ یِمہٕ پھوٗل گوبی پوش یَتھ تیٖلَس پٮ۪ٹھ، بسم اللہ کٔرِتھ۔ وۄنۍ دِمہٕ بہٕ یِمَن یِتھ کٔنٮ۪تھ پھیُر۔ بسم اللہ۔ تیٖلَس پٮ۪ٹھ ترٛاونَسٕے سۭتۍ گوٚو یِمَن کَلر چینج، یِم آیہِ تَلنہٕ۔ تھوڑا چھِ یِمَن زٕ ترٛےٚ پھِرِ دِنۍ یِتھَے کٔنۍ تہٕ بَس، یوٗتاہ چھُ کٲفی۔ زیادٕ تٔلِنۍ چھُنہٕ یِمَن کینٛہہ دیُن۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ زِرِ پھوٚل أتھۍ تٔلنِسٕے پٮ۪ٹھ۔ بسم اللہ الرحمن الرحیم۔ زِرٮ۪س زٕ چمچہٕ، بیٚیہِ یِم مرژٕ پھٔلۍ زٕ ژور پانٛژھ تہٕ بیٚیہِ رۄنٛگ پھوٚل اکھ ترٛاوٕ بہٕ اَتھ۔ بیٚیہِ ترٛاوٕ بہٕ اَتھ کَہوٕ ٲلہٕ زٕ ژور پانٛژھ۔ بیٚیہِ ترٛاوٕ اَتھ بہٕ یہِ اجوایِن پھوٚل کھنٛڈ۔ أدرَک رَژھِ ہنا ترٛاوٕ بہٕ اَتھ تٔلنِسٕے پٮ۪ٹھ۔ بیٚیہِ ترٛاوٕ بہٕ اَتھ یِم دالچیٖن کَلَم اَکھ زٕ۔ یِمَن دِمہٕ بہٕ پھیُر یِتھَے کٔنۍ بیٚیہِ۔ وۄنۍ والہٕ بہٕ تام لیٚج گَگہٕ پٮ۪ٹھ بۄن، ییٖتِس کالَس بہٕ زامُت دۄدَس دِمہٕ چھوپ۔ مےٚ چھُ نیوٗمُت پھوٗل گوبی 1 کِلوٗ، یہِ دۄد تہِ نیوٗ مےٚ 1 کِلوٗ۔ وۄنۍ دِمہٕ بہٕ یَتھ دۄدَس چھوپ۔ وۄنۍ لاگَن بہٕ لیٚج بیٚیہِ گَگَس پٮ۪ٹھ۔ زامُت دۄد وارِ دیُت مےٚ پوٗرٕ پٲٹھۍ چھوپ۔ یہِ ترٛاوٕ بہٕ وۄنۍ بسم اللہ کٔرِتھ یَتھ پھوٗل گوبی منٛز۔ وۄنۍ دِمہٕ بہٕ یَتھ کھلَن کھلَن، مگر گۄڈٕ ترٛاوٕ بہٕ یَتھ بٲدیان پھوٚل تہٕ نوٗن۔ بہٕ ترٛاوٕ یَتھ یہِ بٲدیان چَمچہٕ، یَتھ چھِ شونٛٹھ تہِ رَلہٕ۔ بیٚیہِ ترٛوو مےٚ یَتھ یہِ نوٗنَس ڈۄڈ چَمچہٕ۔ وۄنۍ دِمہٕ بہٕ یَتھ لوٚتُے لوٚتُے کھَلَن یِتھ کٔنۍ وارٕ وارٕ۔ یَتھ ٹوٗکرِ منٛز چھُ مےٚ یہِ گَنٛڈٕ اَکھ تھوٚومُت نِکرٲیِتھ، لۄکُٹ لۄکُٹ۔ یہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ پٮ۪ٹھ۔ وۄنۍ دِمہٕ بہٕ اَتھ یہِ کھَلَن کھَلَن، مگر ہیٚر تھاوٕ بہٕ لوٚتُے اوٚکژٲرِس۔ تُہۍ وٕچھِو یَکھٕنۍ کِژھ سٕپیشَل بَنہِ، اِنشاء اللہ رحمان۔ بیٚیہِ کِژھ ٹیسٹی بَنہِ۔ یہِ چھُ مےٚ نِش اَکھ تجرُبہٕ پھوٗل گوبی یَکھٕنۍ سَہَل طریٖقہٕ بَناوٕنۍ تہٕ بیٚیہِ مَزٕدار بَناوٕنۍ۔ تُہۍ تہِ کٔرۍزیو ضروٗر ٹرٛاے تہٕ پَتہٕ دیٖزیو کومٮ۪نٛٹ باکسَس منٛز پَنٕنۍ راے ضروٗر۔ سَماوارَس تہِ ترٛاوٕ بہٕ تیوٚنٛگلہٕ ہنا تیوٚنٛگلہٕ ہنا، اَتھ منٛز چھِ مےٚ چاے تھٲومٕژ لٲگِتھ۔ یَتھ کٲشرِس اوٚکژٲرِس چھِ یِمَے صِفت۔ أتھی ٲس گژھان چاے تہِ تیار، أتھی اوس گژھان بَتہٕ سیُن تہِ تیار۔ وَندَس منٛز ٲس وٕشنیر ہن تہِ کران تہٕ کانٛگرِ نار ہن تہِ بَران۔ وۄنۍ آیہِ جدیٖدیت، فیسلٹی آیہِ تہٕ وٕنکٮ۪ن چھِ اَسہِ واریاہ آسٲیِش تہٕ فیسلٹی، مگر یَتھ أسۍ آسٲیِش چھِ وَنان، یَتھ أسۍ فیسلٹی چھِ وَنان، سُہ کَتھ حدس تام چھِ سانہِ باپتھ فٲیدٕ مند تہٕ کَتھ حدس تام چھَنہٕ، تہِ چھُ اَسہِ سارنٕے پَتہ۔ تہِ چھِ أسۍ سٲری زانان۔ وۄنۍ چھِ وٕنکٮ۪ن وقت تیز دوران، وٕنکٮ۪ن چھِ اِنسان دَپان جلدی جلدی گوٚژھُس ہُہ تہِ کَرُن، یہِ تہِ کَرُن، 10 اَندَن تھپھ دِوان، 10 کار پَکناوٕنۍ تہٕ تَمہِ موٗجوٗب چھِ أسۍ جدیٖدیت سۭتۍ لاران زیادٕ پَہنَتھ۔ وۄنۍ گوٚو تہِ تہِ رُتُے، مگر جدیٖدیتَن یِم اَسہِ منفی پہلو دِتۍ، تِم پَزَن اَسہِ دوٗر کَرٕنۍ پنٛنہِ سماج منٛزٕ۔ یِم مثبت پہلو چھِ جدیٖدیتٕکۍ، تِم پَزَن اَپناوٕنۍ، تِکیٛازِ فٲیدٕ ییٚتٮ۪تھ آسہِ، فٲیدٕ مند یُس کَتھ آسہِ، فٲیدٕ مند یُس چیٖز آسہِ، تَتھ چھُنہٕ کانٛہہ تہِ حرج۔ تہٕ وۄنۍ چھِ ییٖژاہ ہن کَتھ کہِ پَنٕنۍ کَلچرَل ویلیوٗز چھِ اَسہِ برقرار تھاوٕنۍ، تِم اِنسٲنی قدرٕ، سُہ بھروسہٕ۔ بھروسہٕ روو اَسہِ، واریاہ کینٛہہ روو، تہٕ البتہ تَتھ منٛز یُس سَرَس بہٕ مانان چھَسَن، سُہ گوٚو اَسہِ روو بھروسہٕ۔ بھروسہٕ راوُن گوٚو بَڑٕ سانہِ باپتھ مُشکِل۔ بھروسہٕ واپَس اَنُن چھُنہٕ سَہل کَتھ۔ وۄنۍ کٔرِن اللہ تعالیٰ یَتھ ماجہِ کٔشیٖرِ رحمتٕچ نظر، یَتھ پِروارِ کٔرِن پَنُن سایہِ تہٕ اَسہِ کٔرِن حِفاظت اللہ تعالیٰ، سانٮ۪ن گُلَن کٔرِن حِفاظت۔ آمیٖن۔ یہِ زامُت دۄد گژھِ تھوڑا سا مۄٹُن، تیٖتِس کالَس چھِ مےٚ دِنۍ وارٕ وارٕ سایڈَس سایڈَس کھَلَن۔ پھوٗل گژھن نہٕ پھٕٹٕنۍ تہِ کینٛہہ۔ عموٗماً چھِ دۄدَس کَڑان الگ تہِ آمَن، سُہ تہِ چھُ اَکھ طریٖقہٕ۔ یِتھ کٔنۍ چھُ شارٹ کَٹ طریٖقہٕ، یِتھ کٔنۍ تہِ چھِ بَنان سٕپیشَل پھوٗل گوبی یَکھٕنۍ۔ ییٖتِس کالَس دِژ مےٚ اَتھ کھَلَن کھَلَن، ییٖتِس کالَس یہِ مۄٹنہِ لٔج یَکھٕنۍ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ یہِ پُدنہٕ پاوڈَر اوٚڑ چَمچہٕ۔ دِمہٕ بہٕ اَتھ بیٚیہِ اَکھ زٕ کھَلنہٕ تہٕ بَس وۄنۍ والہٕ بہٕ یہِ بۄن أتی۔ پھوٗل گوبی یَکھٕنۍ کیٛاہ گٔے تیار، وۄنۍ پھِرَن بہٕ یہِ بانَس منٛز۔ پُدنہٕ ترٛٲوِتھ دِژ مےٚ یَتھ بیٚیہِ اَکھ زٕ گرٛٮ۪کہٕ تہٕ بَس پھوٗل گوبی یَکھٕنۍ گٔے تیار۔ وۄنۍ والہٕ بہٕ گَگہٕ پٮ۪ٹھ لیٚج بۄن۔ بسم اللہ الرحمن الرحیم۔ یَکھٕنۍ چھِ سٕپیشَل گٔمٕژ۔ وۄنۍ شیرَن بہٕ یہِ بانَس منٛز۔ پھوٗل گوٗبی پوش ثوبوٗت ثوبوٗت روٗدۍمٕتۍ، مگر سیٚنیمٕتۍ چھِ بِلکُل اَصٕل۔ پھوٗل گوٗبی چھِ سپیشل گٔمٕژ۔ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، چینل کٔرۍزیو لایک، شیئر تہٕ سبسکرایب۔ بیل آیکن کٔرۍزیو پریس، تاکہِ یِنہٕ واجنٮ۪ن دِلچسپ ویٖڈیووَن ہٕنٛز نوٹِفِکیشن واتہِ تۄہہِ تامَتھ بر وقت۔